اوہ ہو ہو۔ آ، ییٚمِس وَنَے بہٕ۔ ہیو بایا، تَلا مےٚ وَن، یہِ محبت کِتھ پٲٹھۍ چھُ گژھان پانٛژَن شٮ۪ن سۭتۍ؟ مےٚ تہِ سَمجھاو تہٕ۔ بوز سا بایا، گۄڈٕنیُک محبت چھُ گژھان اچانک۔ تہٕ دوٚیِم محبت چھُ گژھان گۄڈٕنیُک محبت مٔشراونہٕ باپتھ۔ اَمہِ پتہٕ گوٚو پتہٕ ترٛیٚیِم محبت۔ یہِ چھُ آسان یِمنٕے دۄن محبتن ہُنٛد شرار روٗدمُت اِنسانس، کران چھُ سُہ پتہٕ ترٛیٚیِم محبت۔ اَمہِ پتہٕ چھُ أمِس اِنسانس بے غیرتی ہُنٛد عادت گژھان تہٕ یہِ چھُ روزان أتھۍ پتہٕ، یوٚتام یہِ گرِ پینٹ پُرن سٲرٕے چھُ ژھٕنان کٕنِتھ تہٕ گژھان چھُ کنگال۔ اوہ، مےٚ نہ اوس نہٕ پَے یوٗت کٲشِرۍ لُکھ کران چھِ محبتس پٮ۪ٹھ ظُلُم، یوٗت نہ چھُنہٕ مودی کران کٔشیٖرِ پٮ۪ٹھ ظُلُم۔ ہیو، بہٕ نہ کرٕ نہٕ محبت۔ اوہ، معٲفی، معٲفی۔ اَدٕ سا، شُکریہ، شُکریہ۔ السلام علیکم۔ آیا تھا بڑا محبت کرنے والا۔